مگر انتظار کتھ ونان؟ انتظار چھِ ونان کُنہِ چیٖزس پرٛارنس۔ چھِنہ ونان؟ عربی پٲٹھۍ چھُ اکھ مقولہٕ، الانتظار اشد من الموت۔ یہِ منتظر آسُن، پرٛارُن چھُ کُنہِ ساتہٕ موتہٕ کھۄتہٕ تہِ کیٛاہ آسان؟ شدیٖد آسان۔ زانٛہہ چھُو کُنہِ چیٖزس انتظار کوٚرمُت؟ اکھ انسان چھُ مختلف انتظار کران۔ یعنی انتظار یہِ گوٚو، انتظارُک مطلب کیٛاہ گوٚو؟ انتظارُک مطلب گوٚو کانٛہہ چھُ کُنہِ یِنہٕ وٲلۍ چیٖزس خٲطرٕ جستجو کران۔ کانٛہہ کٲمہ چھِ آسان مراقب روزُن، تتھ زمانٕچ وتھ وٕچھِنۍ، یتھ زمانس منٛز انسان سٕنٛز حالت بدلہِ۔ مثلاً کانٛہہ چھُ بٮ۪مار، کانٛہہ چھُ بٮ۪مار، یہِ کتھ انتظارس منٛز چھُ؟ یہِ چھُ ٹھیٖک گژھنس تہٕ شفا کِس انتظارس منٛز۔ کٲنٛسہِ چھُ ایگزام دیُتمُت، یہِ کتھ انتظارس منٛز چھُ؟ رِزلٹ نیرِ، کھسہِ نَیہِ جماعت۔ کٲنٛسہِ چھُ کٲنٛسہِ دعوت کوٚرمُت، یہِ کتھ انتظارس منٛز چھُ؟ یہِ چھُ مہمان سٕنٛدِس انتظارس منٛز۔ اتھ انتظارس منٛز چھُ زٕ حالت۔ اکھ حالت چھِ موجودٕ حالت، بیٛاکھ حالت چھِ یِنہٕ واجیٚنۍ حالت۔ بٮ۪مار سٕنٛز موجودٕ حالت، یہِ چھُ بٮ۪مار، یِنہٕ واجیٚنۍ حالت کیٛاہ چھِ؟ یہِ گژھِ ٹھیٖک۔ طٲلبِ علمن ییٚمۍ امتحان چھُ دیُتمُت، أمۍ سٕنٛز موجودٕ حالت چھِ یہِ زِ یہِ چھُ نہ ہُتھ جماعتہِ منٛز، نہ چھُ یتھ جماعتہِ منٛز، یہِ چھُ منٛزٕ باگن پھٔسِتھ۔ مگر یُتھُے انتظار ختم گژھٮ۪س، رِزلٹ نیرِ، یہِ کیٛاہ گژھِ؟ گژھِ نٔیِس جماعتس منٛز۔ گوٚو، ییٚمہِ ساتہٕ انتظار چھِ کران، تَمہِ ساتہٕ چھِ زٕ حالت۔ اکھ حالت گٔے وٕنکیٚنٕچ حالت، بیٛاکھ حالت گٔے یِنہٕ واجیٚنۍ حالت۔ بٮ۪مارس چھِ وٕنکیٚنس حالت، یہِ چھُ بٮ۪مار، یِنہٕ واجیٚنۍ حالت چھِ، یہِ لبہِ شفا۔ گوٚو، موجودٕ حالت یُس چھِ، تَمہِ نِش چھا رٲضی آسان یہِ؟ یُس انتظار چھُ آسان کران کُنہِ حالتس، تٔمِس چھِ آسان موجودٕ حالتس پٮ۪ٹھ رضایت، رٲضی چھُ آسان۔ بٮ۪مار چھا بٮ۪مار آسنس پٮ۪ٹھ رٲضی؟ بلکہِ أمِس کیٛاہ مطلوب؟ یہِ دَپان، بہٕ گوٚژھُس ٹھیٖک گژھُن۔ بس توٚر فِکرِ، انتظارس منٛز چھِ زٕ چیٖز۔ اکھ چھُ موجودٕ وضع، یتھ پٮ۪ٹھ ژٕ رٲضی چھُکھ نہٕ، بیٛاکھ چھِ یِنہٕ واجیٚنۍ حالت، یۄس ژٕ یژھان چھُکھ۔ بس عناصرِ انتظار بنے زٕ۔ اکھ عنصر چھُ منفی، بیٛاکھ عنصر چھُ مثبت۔ منفی کیٛاہ چھُ؟ منفی چھُ موجودٕ حالت۔ مثبت کیٛاہ چھُ؟ مثبت چھُ بہتر تہٕ جان حالت، یۄس آیندٕ ییہِ، یۄس یہِ یژھان چھُ۔